آداب، خبرٕ وِستار سان۔ وادی منٛز ییٚتہِ زن واریاہن جاین سمارٹ میٹر لگاونس پٮ۪ٹھ لُکھ وُنہِ تہِ احتجاج کران چھِ، تتہِ چھُ حکوٗمت غریٖبن ہُنٛد VPN بننہٕ خٲطرٕ تیار گٔمٕژ۔ تۄہہِ آسہِ یاد کہِ پرٛٲنِس سماچارس منٛز ووٚن اَسہِ تہِ اَکہِ دۄہ کہِ حکوٗمتس پزِ کم سے کم غریٖبن خٲطرٕ کینٛہہ لاپوٗ سکیٖم چالوٗ کرٕنۍ، تاکہِ یِم ہٮ۪کن پنُن عیال چالوٗ برونٛہہ کُن تھٲیِتھ۔ تہٕ حکوٗمتُک یہِ اعلان کہِ غریٖبن ہٕنٛز بجلی بِلہِ ہُنٛد خیال تھاوِ وۄنۍ سرکار پانے، البتہٕ أمیٖر تہٕ آسن وٲلۍ برن میٹر حساب بِل، عام لُکن چھُ فی الحال دِل خۄش گوٚمُت۔ بڈگام کِس امبلالس ییٚتہِ زن امہِ اعلان سۭتۍ اکہِ طرفہٕ گٔے شاد مٲنی، بیٚیہِ طرفہٕ گٔے تٔمِس پریشٲنی تہِ۔ امبلال چھُ وٕنکیٚس پنُن پان وۄنۍ غریٖب ڈِکلیئر کرنس کُن لوٚگمُت، مگر غریٖبی ہٕنٛز سرٹیفکیٹ کُس چھُ ییٚتہِ دِوان، تہِ سپُد نہٕ وُنہِ تہِ ییٚتہِ ڈِکلیئر۔ کلیئر کتھ چھِ یہِ کہِ غریٖب روزن وۄنۍ أتی، أمیٖر لاگن پاور بِلہِ بچنہٕ خٲطرٕ غریٖبی ہُنٛد پھٮ۪رن نٲلۍ۔ سورُے اوس وۄنۍ سہل، وۄنۍ گوٚژھ نہٕ بازرس منٛز غریٖب بننہٕ خٲطرٕ سفٲرِش یا رُشوت رٹن وٲلۍ ایجنٹ وۄٹل کیٚمٮ۪ن ہٕنٛدۍ پٲٹھۍ پٲدٕ گژھٕنۍ۔ آل کشمیر سُچ بند تھاو ایسوسیشنٕکۍ ترجمان زیرو لمپے ڈبل فیزن چھُ پننِس أکِس بیانس منٛز ووٚنمُت کہِ یہِ چھُ اکھ جان قدم، مگر ٹاڈم کٔرِتھ گوٚژھ نہٕ اتھ وۄنۍ ہوہٕے نیرُن۔ حالات وٕچھِتھ چھُ آسن والیو تہٕ أمیٖرو وٕنکیٚس برونٛہہ کُن کتھ کٔرمٕژ کہ مالک، اب اتنا خرچہ ہو ہی گیا ہے، تو ہمارا بل بھی اپنی دل کے ساتھ لگا لو۔